اَسہِ پوٚر سیاہ لیسن۔ یہِ چھُ کلاس سیونتھ، سبجکٹ چھُ کشمیٖری۔ اَسہِ پوٚر میٛانیو گوٚبرو سیاہ لیسن۔ اَمیُک سوال چھُ گۄڈٕنیُک، راز اونتی ورمن کیٛازِ اوس دِل ملوٗل روزان؟ دَپان، راز اونتی ورمن کیٛازِ اوس دِل ملوٗل روزان؟ دَپان، راز اونتی ورمن اوس ہمیشہِ دِل ملوٗل روزان، تِکیٛازِ پرٛٮ۪تھ ؤری اوس وہرٲژ منٛز ویُتھ آب ہُران، حدٕ کھۄتہٕ تہِ زیادٕ آب اوس دوٗر دوٗر تام زٔمیٖن آوراوان۔ یہِ گوٚو اَمیُک جواب۔ دوٚیِم سوال چھُ، سٔہلابو سۭتۍ کیٛاہ نۄقصان اوس لوٗکن واتان؟ دَپان، سٔہلابو سۭتۍ کُس نۄقصان اوس لوٗکن واتان؟ اَتھ چھُ جواب، سٔہلابو سۭتۍ اوس لوٗکن ہٕنٛدِس فصلس، مالس، جادادس، لرٮ۪ن تہٕ چاروایَن نۄقصان واتان۔ ترٛیٚیِم سوال چھُ ٹاٹھیو گوٚبرو، سوالن ہٕنٛدۍ جواب بوٗزِتھ کیٛاہ ووٚن رازن سیاحس؟ دَپان، سوالن ہٕنٛدۍ جواب بوٗزِتھ کیٛاہ ووٚن رازن سیاحس؟ سوالن ہٕنٛدۍ جواب بوٗزِتھ بوو رازن وُمید زِ سیاح ہیٚکہِ کینٛہہ نتہٕ کینٛہہ رُتُے کٔرِتھ۔ پتہٕ چھِ ژوٗرِم سوال، سیاحن کیٛازِ چھٔکۍ دیار وٮ۪تھ منٛز؟ اَتھ چھُ جواب، سیاحن چھٔکۍ دیار اَمہِ موٗجوٗب وٮ۪تھ منٛز زِ لُکھ وَسن دیارن ہٕنٛدِ مارٕ مَتہِ وٮ۪تھ منٛز تہٕ زوٚل دِتھ کھالن ملبہٕ تہٕ سٮ۪کھ بَٹھٮ۪ن پٮ۪ٹھ، ییٚمہِ سۭتۍ سٔہلاب کاچہِ ہیٚکہِ رٹنہٕ یِتھ۔ پوٗنٛژِم سوال چھُ، وٮ۪تھ پاز لگنہٕ سۭتۍ کِتھ کٔنۍ لوٚگ سٔہلابن گنٛڈ؟ اَتھ چھُ جواب، ییٚلہِ لوٗکو وٲنٛسہِ وادٕ ملبہٕ تہٕ لیٚمب وٮ۪تھ منٛز بوٚٹھ کھول، اَمہِ سۭتۍ تھدیٛاے بٔٹھۍ تہٕ وٮ۪تھ لوٚگ سنٮ۪ر۔ یِتھ پٲٹھۍ لوٚگ وٮ۪تھ پاز تہٕ سٔہلابن لوٚگ گنٛڈ۔ سوال نمبر 6 چھُ، ؤزیٖر بٔنِتھ کٕمہٕ زبر کامہِ کرِ سیاحن؟ اَتھ چھُ جواب، ؤزیٖر بٔنِتھ کرِ جان کامہِ سیاحن۔ باقٕے وسلام۔